یِمو مدارسن منٛز پوٚرمُت آسہِ، تِم سمجھن۔ باتھ روٗمس منٛز چھُ منٛزٕ بچہٕ بِچٲرۍ قمیٖض لاگان، دپان، خبر اُستاد ما لایہِ۔ خوف چھُکھ آسان سبق بوزناو، قرآن گژھِ یاد گژھُن۔ بے غیرتہٕ چھُکھ 10 بجہِ نِندرِ وۄتھان، پتہٕ چھُکھ نیٹس وٕچھان بُتھ، پتہٕ چھُکھ رنگین وٕچھان بُتھ۔ یہِ چھُ 3 بجہِ وٕچھان قرآنس بُتھ، پتہٕ چھُکھ آسان دپان، یہ طوطے ہیں۔ آپ ایمان پر نہ ہو۔ بس کر، نعرے نہیں، نعرے بازی نہیں، نعرے بازی بند کرو۔ یہ بے غیرتی ہے۔ بلکہ بہٕ چھُس دپان، اس کا موت ایمان پر ہو جائے، آپ لکھ کے لے لو۔ میں بصارت اور بصیرت کے ساتھ اللہ کی ذات پر قسم کھا کر کہتا ہوں، حافظوں کو جب جب آپ طنز اور طعنہ اور علماء پر جب جب آپ بھونکو گے، مدارس پر جب جب آپ بھونکو گے، علماء پر جب جب بھونکو گے، آپ کا ایمان سلب ہو جائے گا۔ یہِ تھاو لیکھِتھ ترٛامہٕ پٔٹِس پٮ۪ٹھ۔ ژےٚ چھے نہٕ پَے، یِمو چھُ 10 ؤرین قرآنس پٮ۪ٹھ پنُن پان ختم کوٚرمُت۔ یِہٕنٛزٕ چشمہٕ چھِ ختم گٔمژٕ، یِہٕنٛز زُبان چھِ پھِسلیمٕژ، یِہُنٛد دٮ۪ماغ چھُ کاڑنہٕ آمُت۔ ژٕ کتہِ چھُکھ ٹیلنٹ تھوٚمُت یاد؟ ہم نے ٹیلنٹ کس چیز کا نام یاد رکھا؟ بلکہ بہٕ چھُسے ونان، آز چھُو تۄہہِ جلسس منٛز آمٕتۍ۔ یہ کمال نہیں ہے، آپ مدارس میں آ جاؤ، ایک رات گزارو ان مہمان رسول کے ساتھ۔ یِم 7 وُہٕرۍ بچہِ 3 بجہِ وۄتھان، کُنہِ ساتہٕ چھُنہٕ آسان حمامس آب، کُنہِ ساتہٕ چھُنہٕ آسان گیٖزرس آب، پتہٕ چھِ یِم رٲژ 3 بجہِ قرآن کران یاد، ہُنٛدرِ آب وضوٗ کٔرِتھ۔ چون بچہِ چھُ گرِ شۄنٛگان، تٔمِس چھِ نِندٕر پٮ۪وان، موج چھَس کھۄنہِ کھولان، پتہٕ چھَس کۄچھِ منٛز رٹان۔ جب ان 7 سال معصوم بچوں کو نیند آتی ہے، قرآن باہیں کھول کے کہتا ہے، آ جا میری باہوں میں سو جا۔ یِم چھِ تِم معصوم بچہِ، یِم 7 ؤرین چھِ آسان قرآن چہِ کھۄنہِ منٛز شۄنٛگمٕتۍ۔ ژٕ ونکھ یِم تہِ یہ طوطے ہیں، بے غیرت، ڈوبنے کا مقام ہے۔ بیٚیہِ چھُو تۄہہِ یِمنٕے تھاوان یاد، یِم گٔے سکالر، انٹرنیشنل۔ آگ لگا دو اس کے سکالرزم کو، آگ لگا دو اس کے اس طوطے کی رٹ کو، جو صحابہ کا نہیں، اہل بیت کا نہیں، مدارس کا نہیں، علماء کا نہیں، حفاظ کا نہیں۔ آگ لگا دو اس کی فصاحت کو، آگ لگا دو اس کی بلاغت کو، آگ لگا دو اس کی قابلیت کو۔ اللہ کے یہاں قابلیت نہیں، قبولیت چلتی ہے۔ بے غیرتہٕ، اگر ژےٚ قبولیت آسی، چٲنِس سیٖنس منٛز تہِ آسہِ ہا قرآن۔ ژےٚ ییٚلہِ حٲفظنٕے ووٚنُتھ طوطہٕ، اَمی چھُے نہٕ عربی تہِ وۄتھان، بے غیرتا۔ اَسہِ کتھ تھوٚمُت ٹیلنٹ ناو؟ ہم نے ٹیلنٹ اس چیز کا نام رکھا ہے۔ ییٚتہِ ڈریم الیونس پونٛسہٕ زینہِ نا، درٛوگنس میڈیا وٲلۍ۔ میں نہیں کہوں گا سارے میڈیا والے ایک جیسے ہیں۔ أڑۍ میڈیا وٲلۍ چھِ اصل، تِم چھِ کٲم تہِ کران اصل، لیکن یِم درٛورن ڈریم الیونس زینن کانٛہہ پونٛسہٕ، یِم دپن تٔمِس، ژےٚ کتہِ اوٚنُتھ یہِ ٹیلنٹ؟ ژےٚ کتہِ سوٗنٛچُتھ یہِ؟ ژےٚ کتہِ آو یہِ مشورٕ؟ ڈریم الیونس پونٛسہٕ حرام زینُن۔ مسند احمد کی حدیث ہے، اللہ کے نبی نے فرمایا، جس نے 1 درہم جان بوجھ کے کھایا، چھا 36 لٹہِ کوٚرُن زن پننہِ ماجہِ سۭتۍ بدکٲری۔ ڈریم الیونس پٮ۪ٹھ پونٛسہٕ زینٕنۍ، یہِ چھا ٹیلنٹ؟ ییٚتہِ کانٛہہ صاحب صٲبن لیٚکھ کڑان، ہُم دپان، وٕچھ ٹیلنٹ کیٛاہ چھُس، توٚگُس ونُن، وٕچھ کتہِ أنِن حدیث کٔڑِتھ۔ یہِ چھا ٹیلنٹ؟ ژٕ چھُکھ بوٚڑ چھکہٕ ترٛاوان، یہِ چھا ٹیلنٹ؟ ژٕ چھُکھ ہاے جمپ کران، یہِ چھا ٹیلنٹ؟ ژٕ چھُکھ کراٹی ہیٚچھان، یہِ چھا ٹیلنٹ؟ ٹیلنٹ چھُ میون جگر گوش، 7 وُہُر بچہِ چھُ، 30 پارٕ، 6660 آیتہٕ، 114 سورہ، 86 مکی، 28 مدنی، یہِ سورُے قرآن، ستھ منزل، 7 وُہُر بچن چھُ سیٖنس منٛز تھوٚومُت، پھر بھی بازاروں میں گھومتا ہے، شیر بن کے کھڑا ہے۔